صحابہ کرامن ہٕنٛز ٲسمٕژ فکر آسان۔ منافق چھِ تس انسانس ونان یس دلس منٛز کفر بٔرِتھ آسہِ، مگر ظٲہری طور سُہ اظہار آسہِ کران ایمانُک۔ یِتھۍ لُکھ ٲسۍ جناب نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز موجودگی منٛز تہِ، لیکن چونکہ یہِ چھُکھ دلُک مسلہٕ، اکھ انسان چھُنہٕ بیٚکِس ہٮ۪کان یہِ ؤنِتھ کینٛہہ، نہ چھُ امیُک اجازت سُہ ونہِ بیٚکِس چٲنِس دلس اندر چھُ نفاق۔ لیکن تمہِ وقتہٕ ٲس وحی نٲزِل سپدان۔ ییٚلہِ وحی نٲزِل گٔے، خفیہ طور ؤنۍ کینٛہہ ناو جناب نبی اکرم صلی اللہ علیہ وسلم أکِس صاحب صٲبس۔ تتھ صاحب صٲبس اوس ناو حضرت حذیفہ رضی اللہ تعالیٰ عنہ۔ حضرت حذیفہ رضی اللہ تعالیٰ عنہس نِش گٔے اکہِ دۄہ حضرت عمر فاروق رضی اللہ عنہ۔ زانان چھُو نہٕ عمر فاروق؟ کُس عمر فاروق یس متعلق جناب نبی اکرم صلی اللہ علیہ وسلمو اعلان کوٚر اور قیامتس تام یہِ اعلان موجود، "لو کان بعدی نبی لکان عمر"۔ فرمووُکھ، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہے، سُہ آسہِ ہے حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ أسۍ چھِ ونان، ییٚلہِ حضرت عمر فاروقس ہِوِس انسانس متعلق جناب نبی اکرم صلی اللہ علیہ وسلمو علی الاعلان ووٚن کہ اگر آسہِ ہے تہٕ یہِ آسہِ ہے، ییٚلہِ نہٕ عمرن نبی نبوتُک دعویٰ کوٚر، تمہِ پتٕکۍ لولو پنجی کتہِ مانوکھ أسۍ؟ صاف واضح کتھ کٔرٕکھ۔ لیکن امہِ ایمان وول عمر، امہِ عظمتُک عمر، یِم گٔے اکہِ دۄہ حضرت حذیفہ ہس نِش۔ عرض فرماوان چھِکھ، اے حذیفہ، ژےٚ نِش اوس خفیہ لسٹ جناب نبی اکرم صلی اللہ علیہ وسلمو تھوومُت، یتھ منٛز یہِ بیان اوسُکھ کوٚرمُت کہ کُس کُس انسان چھُ منافق، بہٕ ما چھُس تتھ منٛز؟ کُس عمر؟ عمر فاروقس پننہِ ایمانٕچ فکر۔ دوستو، مےٚ تہٕ تۄہہِ چھُنہٕ اکہِ ٹایمہِ تہِ خیالٕے۔ سٲنۍ زندگی کھاہس منٛز یتھ حالس منٛز گُزرِ، گرس منٛز یتھ حالس منٛز گُزرِ، دفترس منٛز یتھ حالس منٛز گُزرِ، ایمانُک مسلہٕ چھُنہٕ گِنٛدنہٕ نہ کینٛہہ۔ ایمانُک مسلہٕ چھُنہٕ معموٗلی کینٛہہ۔ اسہِ گژھِ یہِ تمنا آسُن کہ ییٚمۍ خۄداین أسۍ یتھ دُنیاہس منٛز جناب نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن قدمن منٛز تُلۍ، تیٚلی چھِ أسۍ ونان أسۍ چھِ مُسلمان۔ قیامتس منٛز گوٚژھ خۄدا سانٮ۪ن گۄنہن مغفرت کٔرِتھ اسہِ تِہنٛدٮ۪ن قدمن منٛز تُلُن۔ یہِ چھُنہٕ کانٛہہ عزتُک مسلہٕ، انانیتُک مسلہٕ کہ انسان یی عزتس لاینہٕ، پتہٕ دپہِ سہلٕے چھُ، بہٕ یُتھ چھُس تیُتھ چھُس۔ ہر أکِس پننہِ ایمانٕچ فکر، ہر أکِس امہِ کتھِ ہٕنٛز تڑپ کہ قیامتس منٛز گژھِ ونُن جناب محمد عربی صلی اللہ علیہ وسلم، ہاں، بہٕ چھُسن یہِ زانان، یہِ چھُ میون اُمتی۔ ٹھیٖک چھُ، عملہِ منٛز چھس کمی، ٹھیٖک چھُ، تہجدس اوس نہٕ ہٮ۪کان ؤتھِتھ، ٹھیٖک چھُ، کالہٕ توبہٕ کٔرِتھ صُبحٲے اوسُس بیٚیہِ پھُٹان، کالہٕ اوس لفظ خۄدایس سۭتۍ کران، صُبحٲے ٲسٕس بیٚیہِ غلطی گژھان، مگر بہٕ چھُسو گارنٹی دِوان کہ أمۍ سٕنٛدِس دِلس منٛز چھُ ایمان، یہِ میون باغی چھُ نہٕ کینٛہہ۔ دوستو، ایمانٕچ یہِ فکر چھِ اسہِ منٛز ہر أکِس پنٕنۍ ذٲتی فکر۔ قیامتس منٛز چھِ یہِ فکر، اسہِ پنٕنۍ فکر۔ کُس انسان چھُ اسہِ منٛز یُس تصور تہِ رژھِ کھنٛڈ یہِ کرِ کہ سُہ آسہِ موجود محشر کِس مٲدانس منٛز اور اتہِ آسن موجود حضرت محمد عربی صلی اللہ علیہ وسلم۔ نسائی شریفس منٛز روایت موجود، ابو داؤدس منٛز روایت موجود، ترمذی منٛز روایت موجود۔ فرمووُکھ، بہٕ آسہٕ انتظار کران اُمتس، اُمت آسہِ تمہِ وِزِ تریشہِ ہٕژ، اُمتس آسہِ تمہِ وِزِ ہیوٚر خۄشک گوٚمُت، اُمت آسہِ تمہِ وِزِ تریش تریش کران۔ اور صحابہ کرامن دِتُکھ حکم کہ میٲنِس اُمتس واتنٲیزیو یہِ پیغام کہ محمد رسول اللہ صلی اللہ علیہ وسلم آسیو تمہِ وِزِ پانے حوض کوثرس پٮ۪ٹھ تُہنٛدِ خٲطرٕ تریش ہٮ۪تھ انتظار کران۔ کُس مول چھُ یُس دُنیاہس منٛز اولادس ونہِ، یہِ گارنٹی دِیس کہ قبرِ منٛز یِمے بہٕ بکار؟ کُس بُڈبب چھُ یُس پننِس اولادس شیٚش تھایہِ؟ کُس موج چھِ، کُس نانۍ چھِ یُس پننِس اولادس یہِ اطمینان دی کہ بہٕ یِمے تتہِ بکار؟ یہِ چھُ صرف محمد عربی صلی اللہ علیہ وسلم۔ یہِ چھِ تِہنٛدِس اُمتیس وۄنۍ فکر کرٕنۍ کہ ییٚلہِ تورٕ ییٖتۍ وعدٕ چھِ، ییٚلہِ تورٕ ییٖژ ترغیب چھِ، ییٚلہِ تورٕ ییٖژ پیشن گویی چھِ، بہٕ چھُسا تِمن سۭتۍ کنیکٹڈ تہِ کِنہٕ نہ؟ میٲنِس ایمانس ما چھُ کُنہِ وِزِ فرق آمٕژ؟ مےٚ ما چھُ کانٛہہ گۄناہ تیُتھ صٲدِر گوٚمُت؟ کہِ میون رِشتہٕ ما چھُ تِمن نِش دوٗر گوٚمُت، میون رِشتہٕ ما چھُ تِمن نِش ژھیوٚنمُت، تاکہِ قیامتس منٛز وۄتھٕ بہٕ جناب نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪نٕے قدمن تل، تِہنٛدنٕے دامنس منٛز، تِہنٛدسٕے جماعتس سۭتۍ، اور ییٚمہِ وقتہٕ شفاعت آسہِ۔ اور یہِ کۭژاہ مشہوٗر حدیث چھُ، کوٗتاہ مشہوٗر حدیث چھُ کہِ یس سٕنٛدِس دِلس منٛز ادنیٰ مثقالس برابر، سۄنٛزرِ دانس برابر، تِلہٕ گۄگُل دانس برابر تہِ ایمان آسہِ، سُہ یی ٲخٕر کار جنتس منٛز ترٛاونہٕ۔ لیکن دوستو، امہِ ایمانٕچ فکر چھِ وٕنکٮ۪ن کِس انسانس ضروٗری۔ امہِ ایمانٕچ فکر وٕنکٮ۪ن کِس ماحولس منٛز ضروٗری۔ یہِ مسلہٕ چھُنہٕ صرف تُہنٛدِس گامس منٛز مسلہٕ کینٛہہ، یہِ مسلہٕ چھُ وٕنکٮ۪ن پوٗرٕ عالمس منٛز۔ جناب نبی اکرم صلی اللہ علیہ وسلمو چھُ برونٛٹھ پیشین گویی کٔرمٕژ، فرمووُکھ، "بادروا بالاعمال فتنا كقطع الليل المظلم۔" میانہِ اُمتیو، عملن کُن پٔکِو تیز تیز۔ بادروا بالاعمال فتنا، کیازِ فتنہٕ چھُ یِنہٕ وٲلۍ۔ اور سُہ فتنہٕ آسیو نہٕ کہِ تُہُنٛد زُو گژھِ ختم، سُہ فتنہٕ آسیو نہٕ کہِ رۄپیہِ لچھ رلیو، سُہ فتنہٕ آسیو نہٕ کہِ دانہِ تیار گٔژھِتھ کیٛاہ پیٚیَس ڈوٹھ، سُہ فتنہٕ آسہِ نہٕ کہِ دُکان عٲلیشان بنٲیِتھ کیٛاہ دزِ۔ فرمووُکھ نہ، تِمن فتنن ہُنٛد اٹیک آسیو براہ راست تُہنٛدِس ایمانس۔ فرماوان پننہِ مبارک زبٲنۍ، "يصبح الرجل مؤمنا ويمسي كافرا۔" تِمن فتنن ہُنٛد اٹیک آسیو تُہنٛدِس دِلس پٮ۪ٹھ کہِ اتھ حالس منٛز ٲسِو تُہۍ، صُبحٲے آسہِ اکھ انسان مسلمان، شامس آسہِ سُہ آسان کٲفر بنیومُت۔ "ويمسي الرجل مؤمنا ويصبح كافرا۔" شام ٹائم آسہِ اکھ انسان مسلمان آسان، صُبحٲے آسہِ سُہ کٲفر آسان بنیومُت۔ محدثین چھِ لیکھان کہِ دُنیاہُک دستوٗر چھُ، صُبحٲے ییٚلہِ انسان گرِ نیرِ، یہِ چھُ دفتر کُن نیران، سکوٗل کُن نیران، کالج کُن نیران، کھہس پٮ۪ٹھ نیران، زٔمیٖنس زِراعتس کُن، وارِ ڈوٗرِس کُن نیران، یہِ چھُ دُکانس کُن نیران، کُنہِ کامہِ کُن نیران۔ حدیثُک مفہوٗم چھُ ونان کہِ یِمن تمام جاین آسن فتنہٕ امہِ آیہِ واتان کہِ کُنہِ نتہٕ کُنہِ جایہِ گژھِ یہِ فتنُک شکار۔ حدیثُک دوٚیِم جُز چھُ، "يمسي الرجل مؤمنا ويصبح كافرا۔" شامس آسہِ انسان مومن، مگر صُبحٲے آسہِ سُہ آسان کٲفر بنیومُت۔ محدثین چھِ لیکھان، شامس چھُ عام طور انسان واپس گرٕ یِوان، دُکانہٕ پٮ۪ٹھ واپس یِوان، کالجہِ منٛز واپس یِوان، سکوٗلہٕ منٛز واپس یِوان، دفتر منٛز، کھہہ منٛز واپس یِوان۔ حدیث چھُ ونان کہِ شاید ییٚلہِ گرٕ یہِ اژِ، گرن منٛز تہِ آسن امہِ آیِکۍ فتنہٕ کہِ یہِ انسان ہیٚکہِ مبتلا گٔژھِتھ۔ کِتھ کٔنۍ ہیٚکہِ مبتلا گٔژھِتھ؟ شاندس پٮ۪ٹھ چھس کِتاب وٲژمٕژ مُفت، شۄنٛگٕنۍ وِزِ تُجِن اتھس منٛز، ہیٚژٕن پرٕنۍ، اتھ منٛز ٲس اسلامس خلاف کانٛہہ تھیوری لیکھِتھ، اتھ منٛز اوس کُنہِ آیتس پٮ۪ٹھ اعتراض لیکھِتھ، اتھ پٮ۪ٹھ اوس حدیثس متعلق کانٛہہ اعتراض لیکھِتھ، اتھ پٮ۪ٹھ اوس کانٛہہ تیُتھ مضموٗن یُس ایمان سوز اوس، یا بیوٗٹھ شامس ریڈیوس ترٛووُن سُچ یَلہٕ، اتہِ آو کانٛہہ تیُتھ تقریر یتھ تقریرس منٛز آیاتن پٮ۪ٹھ اعتراضات ٲسۍ، یا ژھُنُن ٹی وی یَلہٕ، اتہِ ٲس کانٛہہ تِژھ سیریز چلان یتھ منٛز قرآن کٮ۪ن آیاتن پٮ۪ٹھ، حدیثن پٮ۪ٹھ اعتراض ٲسۍ۔ یہِ اشکال آس دٮ۪ماغس منٛز، یِہوٚے اشکال ہٮ۪تھ شوٚنٛگ انسانس، آو ذہنس منٛز شک، ایمان گوٚو رخصت۔ میانیو دوستو، یہِ زمانہٕ چھُ وٕنکٮ۪ن سُے چلان، پوٗرٕ عالمس منٛز بٲطلٕچ محنت امہِ آیہِ چلان کہِ انسان چھُنہٕ سوٗنٛچِتھ ہٮ۪کان۔ یتھ کٔشیٖرِ منٛز تہِ چھُ فتنن ہُنٛد شیوع یوٗت زیادٕ، تُہنٛدٮ۪ن یِمن علاقن متعلق تہِ، سانٮ۪ن علاقن متعلق تہِ۔ یتھ کٔشیٖرِ منٛز ییٚتہِ لُکن وٕنکٮ۪ن تکالیف، ییٚتہِ لُکن وٕنکٮ۪ن مصائب، ییٚتہِ لُکن وٕنکٮ۪ن مشکلات، اتہِ معموٗلی معموٗلی مددٕکہِ بہانہٕ، معموٗلی معموٗلی پرنٕکہِ بہانہٕ، معموٗلی معموٗلی کِتابہِ ہٕنٛدِ بہانہٕ انسان سٕنٛدِس شانس پٮ۪ٹھ کِتاب واتان۔ شانس پٮ۪ٹھ روٗزٕس کِتاب، صُبحٲے وۄتھان، یہِ آسان بعضے عیساین ہٕنٛز، یہِ آسان بعضے مشرکن ہٕنٛز، یہِ آسان بعضے کٲفرن ہٕنٛز، یہِ آسان بعضے بٲطلٕچ، یہِ آسان تِمن فتنن ہٕنٛز، ییٚمہِ سۭتۍ انسانس ایمان چھُ آسان رخصت گوٚمُت۔ وٕنکٮ۪ن کہِ زمانٕچ ساروی کھۄتہٕ بٔڑ ضروٗرت کہِ انسان کرِ پننِس ایمانس حفاظت، انسان کرِ پننِس عیال کِس ایمانس حفاظت، انسان کرِ پننٮ۪ن گرِکٮ۪ن مستوراتن ہٕنٛدِس ایمانس حفاظت۔ اور میانیو دوستو بزرگو، یُس أسۍ ایمانس پٮ۪ٹھ وٕنکٮ۪ن چھِ، قرآنِ پاکٕچ سۄ آیت یُس مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت کٔر، اللہ تعالیٰ فرماوان أکِس خاص واقعس منٛز خطاب کٔرِتھ جناب نبی اکرم صلی اللہ علیہ وسلمن، "یمنون علیک ان اسلموا"، یا رسول اللہ صلی اللہ علیہ وسلم، یِم لُکھ چھِو تۄہہِ مِنت تھاوان، یِم لُکھ چھِو تۄہہِ احسان جتلاوان کہِ أسۍ کیٛاہ بنے مسلمان، "قل لا تمنوا علی اسلامکم"، تُہۍ ؤنِوکھ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ مہٕ تھٲیِو پننہِ اسلامٕچ مِنت کینٛہہ، مےٚ پٮ۪ٹھ مہٕ جتلٲیِو احسان کہِ تۄہہِ نِش چھُ اسلام، بل اللہ یمن علیکم ان ہداکم للایمان، لیکن اللہ تعالیٰ چھُ تۄہہِ مِنت تھاوان، احسان جتلاوان کہِ تٔمۍ اللہ تعالیٰ ہن دیُتنو تۄہہِ ہدایت، تٔمۍ ترٲونو تۄہہِ وتھ یلہٕ ایمان خٲطرٕ، ادٕ کوٚروٕ تۄہہِ ایمان قبول۔ میانیو دوستو، سانہِ یتھ کٔشیٖرِ منٛز ییٚلہِ اسلام ووت، أسۍ سٲری ٲسۍ خبر کتھ حالس منٛز۔ سٲنۍ آبا و اجداد، کانٛہہ آسہِ ہے مندرس منٛز صُبحٲے گژھان، کانٛہہ آسہِ ہے کُلٮ۪ن صُبحٲے نمان، کانٛہہ آسہِ ہے صُبحٲے گڑوٕ ہٮ۪تھ آبس پٮ۪ٹھ آب تراوان، أتی آسہِ ہے پنٕنۍ عبادت کران، کلن پٮ۪ٹھ آسان تھٔدۍ تھٔدۍ سٲج، سیٖنن پٮ۪ٹھ آسان یوٗنۍ لٲگۍ لٲگۍ۔ لیکن یہِ اوس خۄداے سُنٛد نظام۔ جناب نبی اکرم صلی اللہ علیہ وسلمو کٔرۍ صحابہٕ صٲب روانہٕ، تِم وٲتۍ اطرافن منٛز، عالمہٕ کٮ۪ن کوٗنن کوٗنن منٛز، تِمو دِژ ایٖمانٕچ دعوت۔ تتہِ گٔے اللہ تعالیٰ سٕنٛدۍ نیک بندٕ تیار، تِمو کوٚر ایٖمان قبوٗل، تِم درٛاے یِہوٚے مِشن ہٮ۪تھ، تِم وٲتۍ عالمہٕ کٮ۪ن باقٕے کوٗنن منٛز، تِموٕے منٛز وٲتۍ اہل اللہ سٲنِس یتھ وطنس منٛز تہِ۔ تُہۍ چھِو وٕنکٮ۪ن کٲنٛسہِ اِنسانس محض یہِ وننہٕ خٲطرٕ کہِ جلسس منٛز یی مےٚ نِش، پتہٕ اکہِ پھِرِ ووٚنوُس، دوٚیمہِ لٹہِ ہیٚکِوس نہٕ ؤنِتھ کینٛہہ، اگر تٔمۍ تھوڑا سا ٹال مٹول کوٚر۔ تُہۍ نیٖرِو گشتہٕ خٲطرٕ کُنہِ جایہِ، اکہِ پھِرِ ؤنِوس نمازِ، دوٚیمہِ پھِرِ گژھیو مندچھ۔ مگر ییٚلہِ سانٮ۪ن آبا و اجدادن ژھٲے کلن پٮ۪ٹھ آسان، یوٗنۍ لٲگِتھ آسان، کیٛاہ ٲسۍ تِم اہل اللہ، یِمو راتھ آسہِ گُزٲرمٕژ خۄدایس برونٛٹھ کنہِ تڑپان تہٕ زارٕ پار کران کہِ یا اللہ، صُبحٲے اژے بہٕ یتھ محلس منٛز۔ یہِ مےٚ چھُے نہٕ مُسلمانس ونُن نمازی کینٛہہ، مےٚ چھُے نہٕ گۄناہ گارس ونُن گۄناہ نِش کر توبہٕ، مےٚ چھُے أکِس ژھٲگۍ وٲلِس ونُن، یہِ ژھوگ ہا چھُے چون کُفر، یہِ کاس ژٕ۔ مےٚ چھُے أمِس ونُن، یوٗنۍ کڑ ژٕ نالہٕ، ژٕ یُس رام رام چھُکھ پران، یہِ ہا چھُے فضوٗل، چانہِ زیٚوِ پٮ۪ٹھ گژھی جٲری گژھُن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنُن دیٖن، موروثی دیٖن ترٛاوُن، یہِ چھَنہٕ آسان کٲم آسان کینٛہہ۔ پنُن موروثی مذہب ترٛاوُن، یہِ سہل کتھ چھَنہٕ کینٛہہ۔ امہِ خٲطرٕ کانٛہہ آمادٕ کرُن، کیٛاہ آسہِ تِمو اہل اللہو کوٚرمُت؟ راتس آسن تڑپان روٗدمٕتۍ، خۄدایس برونٛٹھ کنہِ آسٮ۪کھ اوٚش ہورمُت، أتی آسٮ۪کھ زارٕ پار کوٚرمُت کہِ یا اللہ، آز چھُ اَسہِ فلٲنۍ بستی منٛز اژُن، یِہِنٛدۍ دِل پھِرزٮ۪کھ، یِمن دِمو أسۍ چانہِ دیٖنٕچ دعوت، یِمن گوٚژھ کُفر رخصت گژھُن، یِم گٔژھۍ چون توحیٖدُک کلمہٕ پرٕنۍ۔ اور تمہِ پتہٕ کوٚر سانیو آبا و اجدادو کلمہٕ قبوٗل۔ آز کیٛاہ چھُ صورتِ حال؟ سٲنۍ اولاد، کتاب بۄکھ چھِ تِمن اٹہٕ بور لٔدِتھ پٔتۍ کِنۍ، تِم فزکس، کیمسٹری، بیالوجی پران اور اسلامس پٮ۪ٹھ قٲیِم نہ آسنہٕ سببہٕ، غلط ماحولس منٛز شریک گژھنہٕ سببہٕ، تِہنٛدٮ۪ن ذہنن منٛز اسلامس متعلق شکوک، تِہنٛدٮ۪ن ذہنن منٛز جناب نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس پاک مبارک ذاتس متعلق اشکالات، تِم ٹھہران چھِنہٕ وننس کینٛہہ۔ تِمن چھُ ہٲبتھ کہِ مول ما کرٮ۪م بے عزتی، موج ما کرٮ۪م بے عزتی، دوست ما ونٮ۪م کٲنٛسہِ یہِ کیٛاہ سونٛچان۔ میانیو دوستو، یہِ ماحول بگڑیو امہِ موٗجوٗب، سانٮ۪ن گرن منٛز روٗز نہٕ ایٖمانٕچ فضا کینٛہہ، سانٮ۪ن گرن منٛز روٗد نہٕ ایٖمانُک بول بوش کینٛہہ، سانٮ۪ن ماحولن منٛز روٗز نہٕ ایٖمانٕکۍ تکرار، ایٖمانُک کلام، ایٖمانٕکۍ اعمال کینٛہہ۔ وٕنکٮ۪ن کہِ وقتٕچ اہم تریٖن ضروٗرت سُہ چھُ یہِ کہِ أسۍ کرو ارادٕ یتھ جلسس منٛز کہِ یٔژ دۄہ میانہِ زندگی ہٕنٛدۍ چھِ، یِم گٔژھۍ مےٚ ایٖمانس پٮ۪ٹھ استقامتٕچ گُزرٕنۍ اور میانہِ عیالُک ایٖمان گوٚژھ محفوٗظ روزُن، میانٮ۪ن مستوٗراتن ہُنٛد ایٖمان گوٚژھ محفوٗظ روزُن، حتیٰ کہِ میٲنۍ یُس سوسایٹی چھِ، اللہ تعالیٰ گوٚژھ مےٚ تتھ سوسایٹی منٛز ایٖمان کہِ حفاظتٕچ کانٛہہ کٲم ہیٚنۍ۔ کُس انسان یی وٕنکٮ۪ن کِس زمانس منٛز یُس یتھ یتیٖم دیٖنس سنبھالہِ، یُس امہِ دیٖنٕچ فکر کرِ، یُس امہِ دیٖنہٕ خٲطرٕ کانٛہہ کوٗشش کرِ؟ یہِ چھِ مےٚ تہٕ تۄہہِ کرٕنۍ۔ تِم آسن خۄش نصیٖب انسان یِم یتھ جلسس منٛز یہِ فکر ہٮ۪تھ گژھن، یہِ ارادٕ کرن کہِ یہِ تہِ بہٕ ہتھ کامہِ کران چھُس، اتہِ کرٕ بہٕ جناب نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ انہِ متہِ امہِ دیٖنٕچ تہِ فکر۔ وٕنکٮ۪ن کِس یتھ شکوک کِس فضاہس منٛز کرٕ بہٕ وٕنکٮ۪ن پننِس گرس بارس، پننِس ماحولس منٛز، پننِس عیالس، پننِس گامس بستی، پننٮ۪ن دوستن یارن منٛز اَمِچ فِکِر، بہٕ تھاوٕ نظر، کُنہِ جایہِ ما چھُ کانٛہہ بٲطِل فتنہٕ یِوان۔ اگر نہٕ پانہٕ ہٮ۪کہٕ کینٛہہ کٔرِتھ، وقتہٕ کٮ۪ن علماہن دِمہٕ بہٕ توتہِ خبر کہِ یہِ فتنہٕ ہا چھُ ییٚمہِ گامہٕ مٔنٛزۍ پکان، ییٚمہِ بستی مٔنٛزۍ پکان، ییٚمہِ کالجہِ مٔنٛزۍ پکان، ییٚمہِ دفتر کِنۍ پکان۔ اگر ییٖژ ہن تہِ اَسہِ کٔر پننِس ایٖمانس حفاظت، بیٚیہِ ژورو طرفو نگرٲنی، بیٚیہِ پننِس ماحولس حفاظت، اُمید چھِ کہِ اکھ وقت واتہِ کہِ ییٚمہِ وقتہٕ اَسہِ ییٚمہِ عالمہٕ رۄخصت آسہِ سپدُن، سانٮ۪ن زبٲنٮ۪ن پٮ۪ٹھ گژھِ یہِ ایٖمانُک کلمہٕ جٲری اور أسۍ واتو یہِ کلمہٕ ہٮ۪تھ خۄدایس برونٛٹھ کنہِ اتھ حالس منٛز کہِ جناب نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز شفاعت گژھِ اَسہِ نصیٖب۔ اللہ تعالیٰ کٔرِن مےٚ تہِ عطا، تۄہہِ تہِ کٔرِنو عطا۔ توبٕچ حقیٖقت سمجھو اور واپس یِیِو خۄدایس برونٛٹھ کنہِ۔ اللہ تعالیٰ چھُ انتظار کران، یہِ چھُ وعدٕ کوٚرمُت جناب نبی اکرم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن مےٚ تہِ توبہٕ نصیٖب، تۄہہِ تہِ کٔرِن نصیٖب۔ وآخر دعوانا ان الحمد للہ رب۔ تُلِو اتھ گۄناہ گار، مٔنٛگِو خۄدا تعالیٰ ہس کُن، کٔرِو زارٕ پار۔ اللهم صل على سيدنا ونبينا وحبيبنا ومولانا محمد وعلى آل سيدنا ونبينا وحبيبنا مولانا محمد وأصحاب سيدنا ونبينا حبيبنا مولانا محمد وبارك وسلم عليهم كما تحب وترضى عدد ما تحب وترضى. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله، وما كنا لنهتدي لولا أن هدانا الله، وما كنا لنهتدي لولا أن هدانا الله. یا اللہ، یہِ سون وجوٗد تہِ چھِ چٲنۍ مِنت۔ اے اللہ، یہِ سون جسم تہِ چھِ چٲنۍ مِنت۔ اے اللہ، یہِ سون صحت تہِ چون مِنت۔ اے اللہ، یہِ سون ایٖمان تہِ چھُ چٲنۍ مِنت۔ اے اللہ، یہِ حضوٗر ہیوٗ پیغمبر اَسہِ عطا کرُن، یہِ تہِ چھے چٲنۍ مِنت یا اللہ۔ اے اللہ، أسۍ چھِ غٲفِل، اَسہِ تٔجی نہٕ قدر کرٕنۍ چانٮ۪ن نعمتن ہٕنٛز۔ ژےٚ برونٛٹھ کنہِ چھِ وٕنکٮ۪ن، اے اللہ، بیٚیہِ چھِ وارَے أسۍ زانان، یِم گۄناہ گار اَتھٕ چھِنہٕ ژےٚ برونٛٹھ کنہِ وۄتھٕنۍ لایق روٗدۍمٕتۍ کینٛہہ۔ اے اللہ، مگر ژٕ چھُکھ سون خۄدا۔ اے اللہ، أسۍ چھِ چٲنۍ بندٕ۔ یتھ عالمس منٛز ون، چون ناو کُس چھُ اَسہِ ورٲے ہٮ۪وان؟ اے اللہ، دُنیا چھُ اَسہِ چھِلن توے گِنٛدان کہِ أسۍ چھِ وٕنکٮ۪ن چون ناو عالمس منٛز ہٮ۪وان، چٲنِس ٹٲٹھۍ سُنٛد ناو چھِ ہٮ۪وان، لیکن گۄناہ گٲری چھِ یا اللہ۔ أسۍ چھِ ژےٚ برونٛٹھ کنہِ یتھ مجمس منٛز تمام گۄناہو نِش توبہٕ پران۔ اے اللہ، اَسہِ چھِ پنٕنۍ گۄناہ مٔشِتھ تہِ گٔمٕتۍ، لیکن ژےٚ چھِ سٲنۍ گۄناہ برونٛٹھ کنہِ۔ اے اللہ، رحمتُک قلم تُل، مغفرتُک قلم تُل۔ اے اللہ، بخشش ہُنٛد قلم تُل۔ سٲنِس اعمال نامس منٛز ییٖتۍ گۄناہ جمع چھِ گٔمٕتۍ۔ اے اللہ، اے اللہ، ییٚلہِ ژٕ کٲفرن معاف کٔرِتھ ایمان عطا کران چھُکھ، یہِ جماعت چھےٚ ایمان والٮ۪ن ہٕنٛز جماعت۔ سہو خطا گٔیکھ اے اللہ، بغاوتہٕ سۭتۍ چھِکھ نہٕ گۄناہ کران کینٛہہ، غلطی سببہٕ چھُ گۄناہ گژھان۔ ہر دۄہ چھِ ارادٕ کران أسۍ کرو نہٕ گۄناہ، لیکن یا اللہ، یہِ ماحول چھُ یُتھُے، یُس گۄناہن منٛز اَسہِ نِوان چھِ۔ پننہِ رحمتُک اکھ قطرٕ تراو، یتھ سٲرسٕے مجمس گژھِ کٲفی، یا اللہ۔ اے اللہ، تمام گۄناہن کر مغفرت، لۄکٹٮ۪ن بڑٮ۪ن گۄناہن کر مغفرت۔ یا اللہ، اَسہِ بناو وۄنۍ نیک، وۄنۍ کر یہِ سُہ وقت، یا اللہ، أسۍ بنو چٲنۍ نیک بندٕ، اے اللہ۔ اے اللہ، اَسہِ دِ نیک بننُک توفیق۔ یا اللہ، اَسہِ دِ صالح بننُک توفیق۔ سانٮ۪ن چشمن کر وۄنۍ پٲکی عطا۔ اے اللہ، سانٮ۪ن دِلن کر وۄنۍ پٲکی عطا۔ سانٮ۪ن زبٲنٮ۪ن کر وۄنۍ پٲکی عطا۔ سانٮ۪ن دٮ۪ماغن کر پٲکی عطا۔ یا اللہ، صبح پٮ۪ٹھ وُنیُک تام روٗد یہِ جلسہٕ چلان، ژٕ کرُس قبولیت عطا۔ یا اللہ، قبولیت کرُس عطا۔ یا اللہ، یِمو اتھ منٛز خدمت کٔر، تِمن تہِ کر قبولیت۔ یِم بوزنہِ آیہِ شوقہٕ سان، تِمن تہِ کر قبولیت۔ یا اللہ، یِمن ارادٕ اوس مگر وٲتِتھ ہیٚکۍ نہٕ کینٛہہ، اے اللہ، تِمن تہِ کر قبولیت عطا۔ یہِ جلسہٕ بناوُن پوٗرٕ عالمہٕ کہِ مغفرتُک ذٔریعہٕ۔ یا اللہ، یہِ مسلمان چھِ پوٗرٕ عالمس منٛز پریشان، پننیو اے اللہ نظرو چھُکھ وٕچھان، بٲطِل چھِ ٹھوٗنٛچن أمِس گِنٛدان۔ اے اللہ، فُٹ بالٕکۍ پٲٹھۍ چھِ گِنٛدان۔ اے اللہ، ژٕ کر یتھ اُمتس معٲفی عطا، تمام گۄنہن کرُکھ معٲفی عطا۔ یا اللہ، أسۍ چھِ اُمت کہِ طرفہٕ زارٕ پار کران۔ یا اللہ، یتھ کٔشیٖرِ ہٕنٛدِس حالس پٮ۪ٹھ کر وۄنۍ رحم۔ یا اللہ، ژٕ چھُکھ نا دروازٕ دِتھ یِم مکانہٕ وٕچھان؟ اے اللہ، ژٕ چھُکھ نا یِمن یتیٖمن ہٕنٛدۍ وۄش وٕچھان، یِم پننٮ۪ن مالٮ۪ن ماجٮ۪ن آلو کران، لیکن تِم چھِکھ نہٕ دُنیاہس منٛز موجوٗد۔ یا اللہ، یِمن مۄنٛڈن ہٕنٛدۍ آہ چھُکھ نا بوزان؟ یا اللہ، یتھ کٔشیٖرِ کر وۄنۍ رحم۔ اے اللہ، اسلامس کر بول بالا عطا۔ یا اللہ، اسلامس کر بول بالا عطا۔ یا اللہ، اسلامس کر عزت عطا۔ اے اللہ، یتھ علاقس پٮ۪ٹھ کر پنٕنۍ رحمت نٲزِل۔ اے اللہ، عالم کِس مُسلمانس کر مدد عطا، مظلوم مُسلمانن کر نصرت عطا۔ یا اللہ، پنٕنۍ رحمت کر شٲمِل۔ یا اللہ، کۭتیاہ آسنا ییٚتٮ۪تھ پنٕنۍ حاجت ہٮ۪تھ، چٲنۍ خزانہٕ چھِ سٮ۪ٹھاہ وسیع۔ اے اللہ، خزانو منٛز کر حاجت پوٗرٕ، پننیو دروازو منٛز کرُکھ حاجت پوٗرٕ۔ یا اللہ، مخلوق کیو دروازو پٮ۪ٹھ بچاو۔ یا اللہ، مخلوق کٮ۪ن دروازن پٮ۪ٹھ گژھنہٕ نِش بچاو۔ پننیو خزانو منٛز کر ادا، سانٮ۪ن قرضن کر ادا، بیمارن بخش شفا۔ یا اللہ، سانٮ۪ن مستوراتن کر رحم، سانٮ۪ن جوانن کر ہدایت عطا۔ یا اللہ، یِہٕنٛز جوٲنی بچاو گۄناہن منٛز گیٖر گژھنہٕ نِش۔ اے اللہ، یِہٕنٛز جوٲنی لاگ دیٖنس۔ اے اللہ، یِہٕنٛز جوٲنی لاگ یتھ پننِس دیٖنس۔ یا اللہ، یہِ کٔشیٖر بچاوُن عیسٲیت نِش، یہِ کٔشیٖر بچاوُن کفرٕ نِش، یہِ کٔشیٖر بچاوُن شرکہٕ نِش، یہِ کٔشیٖر بچاوُن بدعاتو نِش۔ یا اللہ، سانہِ زندگی کر تمہِ خٲطرٕ قبوٗل، سٲنۍ اولاد کرُکھ قبوٗل۔ یا اللہ، سانہِ استعداد کرُکھ قبوٗل۔ یا سٲنۍ جوان بے روزگار چھِ، تِمن کر حلال، پاک، طیب روزگار عطا۔ یا اللہ، یِم سانہِ ہمشیر مٲنٛزِ اتھٕ دٲرِتھ چھِ، یا اللہ، نیک صالح جورٕ کرُکھ عطا۔ سادٕ نکاح کرنُک دِکھ توفیق، سادگی سان دِکھ خاندر کرنُک توفیق۔ فضولیاتو نِش بچاوُکھ، خرافاتو نِش بچاوُکھ۔ یا اللہ، سانٮ۪ن ارواحن کر مغفرت، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر مغفرت۔ اگر ییٚمہِ عالمہٕ گٔمٕتۍ چھِ، اے اللہ، قبر کرُکھ وسیع۔ تتہِ اگر کانٛہہ سختی چھکھ، سُہ کرُکھ ختم۔ اگر دُنیاہس منٛز موجود چھِ، یا اللہ، ٲخری وقتس پٮ۪ٹھ کرُکھ پنٕنۍ یٲری۔ مہ بناوُکھ وٕنکٮ۪ن کٲنٛسہِ ہٕنٛدۍ محتاج۔ اولادن دِ تِہنٛز خدمت کرنُک توفیق۔ اے اللہ، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ یہِ اَسہِ منٛگُن روٗدُے یاد، تہِ تہِ کر عطا۔ یہِ نہٕ یاد روٗدُے منٛگُن، تہِ تہِ کر عطا۔ ونن وٲلِس تہِ کر ہدایت عطا، بوزن والٮ۪ن تہِ کر ہدایت عطا۔ اے اللہ، سانٮ۪ن تمام گۄنہن کر مغفرت۔ اے اللہ، أسۍ چھِ چٲنۍ گۄناہ گار بندٕ۔ اے اللہ، یتھ مجمعس منٛز أسۍ ضروٗر چون کانٛہہ مقبوٗل بندٕ، یس سٕنٛدۍ دُعا ژٕ قبوٗل آسکھ کران۔ اے اللہ، یتھ منٛز چھِ سفید ریش بزرگ تہِ۔ اے اللہ، یتھ منٛز چھِ معصوٗم بچہِ تہِ۔ اے اللہ، سانٮ۪ن دُعاہن کر اجابت، اسہِ سارنٕے ہٕنٛدٮ۪ن گۄناہن کر معٲفی عطا۔ اے اللہ، أسۍ چھِ ارادٕ کران چٲنِس دربارس منٛز۔ اے اللہ، آیندٕ بناو أسۍ نیک۔ اے اللہ، چانہِ مدتہٕ ورٲے ہٮ۪کو نہٕ أسۍ نیک بٔنِتھ کِہیٖنۍ۔ اے اللہ، ژٕ کر اَسہِ پنٕنۍ نصرت عطا، پنُن مدد کر عطا۔ اے اللہ، اَسہِ بناو نیک صالح مُسلمان۔ اے اللہ، سانہِ سۭتۍ گٔے یہِ دیٖن بدنام۔ اے اللہ، أسۍ چھِ اَمہِ جُرمُک اعتراف کران۔ اے اللہ، سانہِ سۭتۍ آیہِ یَتھ دیٖنَس پٮ۪ٹھ تہِ حرف۔ اے اللہ، أسۍ چھِ پنُن یہِ جُرُم تسلیٖم کران۔ اے مولائے کریٖم، یِم گۄناہ گار اَتھٕ چھی ژےٚ برونٛٹھ کنہِ دٲرِتھ۔ واللہ، اے اللہ، یِم چھِنہٕ چٲنِس دربارس منٛز وۄتھٕنۍ لایق تہِ روٗدۍمٕتۍ کینٛہہ۔ گۄناہو سۭتۍ سٮ۪ٹھاہ ناپاک گٔمٕتۍ۔ اے اللہ، لیکن ژےٚ چھُے اَسہِ اجازت تھوٚومُت۔ اے اللہ، تُہۍ یِیِو میٲنِس دروازس پٮ۪ٹھ، بہٕ روزو تۄہہِ لبیک کران۔ اے اللہ، ژےٚ ورٲے چھُے نہٕ اَسہِ کٕہٕنۍ دربار۔ اے اللہ، أسۍ چھِ یتھ عالمس منٛز چون کلمہٕ پرن وول۔ اے اللہ، أسۍ چھِ سٮ۪ٹھاہ گۄناہ گار، پنٕنۍ یِم گۄناہ گار ہلم دٲرِتھ چھِ ژےٚ برونٛٹھ کنہِ۔ اے اللہ، تمام گۄناہن معٲفی منٛگان، چاہے اَسہِ مٔشِتھ گٔمٕتۍ چھِ تِم گۄناہ، چاہے یاد چھِ تِم گۄناہ، ژےٚ چھِی سٲنۍ گۄناہ ہر وقتہٕ برونٛٹھ کنہِ۔ اے اللہ، أسۍ چھِ تمام گۄناہن مغفرت منٛگان۔ اے اللہ، ژٕ کر أسۍ گۄناہو نِش پاک۔ اے اللہ، رحمتُک قلم تُل، سانیو اعمال نامو منٛز ژھٕن سٲری گۄناہ مِٹٲیِتھ۔ اے اللہ، گۄڈٕنِکِس اعمال نامس ترٛاو کرٛاس۔ اے اللہ، تِم گۄناہ کرُکھ سانہِ اعمال نامہٕ منٛز ختم۔ اے اللہ، اَسہِ کر نیک زندگی عطا، ییٚتہِ یپور کر اَسہِ صالح زندگی عطا۔ اے اللہ، ییٚتہِ یپور کر اَسہِ دیندٲری عطا، سانٮ۪ن اولادن کر دیندٲری عطا، سانٮ۪ن مستوراتن کر دیندٲری عطا۔ اے اللہ، سانہِ زبٲنۍ بناوُکھ پاک، سانہِ چشمہٕ بناوُکھ پاک۔ اے اللہ، سٲنۍ دِل بناوُکھ پاک، اَسہِ کر پاک خیالات عطا۔ اے اللہ، سون ییٚتٮ۪تھ سَمُن تھاو قبوٗل۔ اے اللہ، سون ییٚتٮ۪تھ منٛگُن تھاو قبوٗل۔ یتھ مدرسس کر قبولیت عطا، پننیو غٲب کیو خزانو منٛز کرُس مدد۔ اے اللہ، پنٕنۍ نصرت کرُس عطا۔ عالمہٕ کٮ۪ن مدرسن کر غٲبی نصرت عطا، عالمہٕ کٮ۪ن مرکزن کر نصرت عطا، دینٕچ دعوتٕچ کٲم کرن والٮ۪ن کر مدد عطا، دینی مراکزن کر مدد عطا۔ اے اللہ، سٲنۍ بٲے چھِ پوٗرٕ عالمس منٛز وٕنکٮ۪ن، اے اللہ، چٲنِس بروسس پٮ۪ٹھ درٛامٕتۍ، پنٕنۍ گرٕ بار ترٲوِتھ، اے اللہ، تِمن کر قبولیت عطا، تِہنٛدٮ۪ن گرن بارن کر حفاظت عطا، سانٮ۪ن گرن بارن کر حفاظت عطا۔ یا اللہ، سٲنِس ایٖمانس کر حفاظت، سانٮ۪ن اعمالن کر حفاظت، سانٮ۪ن اخلاقن کر حفاظت۔ یا اللہ، سٲنِس جانس مالس کر حفاظت۔ اے اللہ، سٲنِس عیالس کر حفاظت۔ اے اللہ، یہِ مُسلمان چھِ پوٗرٕ عالمس منٛز پریشان۔ اے اللہ، وٕنکٮ۪ن چھی بٲطل یتھ امتس فُٹ بالٕکۍ پٲٹھۍ گِنٛدان۔ اے اللہ، یہِ چھے نا چٲنِس ٹٲٹھۍ سٕنٛز امت۔ اے اللہ، اے اللہ، تِمو یُس یتھ امتس پٮ۪ٹھ قربٲنی دِژ، اے اللہ، تِہنٛدِس دِلہِ مُبارکس کورا تکلیف واتہِ۔ اے اللہ، یہِ امت کڑُن ضلالتہٕ منٛزٕ۔ اے اللہ، یتھ امتس کر نصرت عطا۔ اے اللہ، ژےٚ ورٲے چھُے نہٕ کانٛہہ سہارا۔ وۄنۍ گٔے وارٕ پٲٹھۍ تسلی ہر دروازٕ پٮ۪ٹھٕ۔ اے اللہ، وۄنۍ کر یتھ امتس اتھٕ ژوٚٹ۔ اے اللہ، سٲنِس یتھ وطنس پٮ۪ٹھ کر رحم۔ اے مولا، وۄنۍ اُجڑے سٮ۪ٹھاہ۔ اے اللہ، وۄنۍ گٔے واریاہ گرٕ خٲلی۔ اے اللہ، تِمن یتیٖمن ہُنٛد عار یی، یِمن نہٕ ژےٚ ورٲے وۄنۍ کٕہٕنۍ روٗدمُت چھُ۔ اے اللہ، تِمن مۄنڈن ہُنٛد عار یی، اے اللہ، یِم تنہٲیی منٛز ژےٚ برونٛٹھ کنہِ وۄش تراوان چھِ۔ اے اللہ، اے اللہ، تِہُنٛد عار یی۔ سٲنِس یتھ وطنس پٮ۪ٹھ کر رحم، اے اللہ۔ اے اللہ، رحمتٕچ بٲرِش کر نٲزِل۔ اسلامس کر ییٚتہِ سربلندی عطا، دیٖنس کر ییٚتہِ بہار ہاوُس۔ اے اللہ، مستوراتن منٛز کر پردٕ زِندٕ، جوانن کر دیندٲری عطا، اسہِ تہِ کر دینی فضا عطا، اسلامس کر سربلندی عطا۔ اے اللہ، اسہِ سارنٕے ہٕنٛدۍ حاجات کر پوٗرٕ، تمامن ہٕنٛدۍ حاجات چھی ژےٚ برونٛٹھ کنہِ، اے مولا۔ اے اللہ، تمامن ہٕنٛدۍ ضروٗریات چھی ژےٚ برونٛٹھ کنہِ۔ پننیو دروازو پٮ۪ٹھ کرُکھ عطا، غیر اللہ کیو دروازو نِش بچاو، مخلوق کیو دروازو نِش بچاو، پننیو خزانو منٛز کر امداد، سانٮ۪ن قرضن کر ادا، سانٮ۪ن بیمارن بخش شفا، سانٮ۪ن بے روزگارن کر حلال، پاک طیب روزگار عطا، بے نکاحن کر نیک صالح جورٕ عطا۔ اے اللہ، سانٮ۪ن جوانن بناو صالح جوان۔ اے اللہ، یِمن کر نیک صالح جورٕ عطا۔ یِم لڑکی سانہِ مٲنٛزِ آتھ دٲرِتھ چھِ نکاحن پراران، اے اللہ، غٲب کیو خزانو منٛز کرُکھ چارٕ عطا۔ اے اللہ، سادٕ سنتس مطٲبق دِکھ نکاح کرنُک توفیق۔ اے اللہ، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر مغفرت۔ اگر ییٚمہِ عالمہٕ گٔمٕتۍ چھِ، اے اللہ، قبر کرُکھ سہل تہٕ آسان۔ اے اللہ، قبرِ ہُنٛد منزل کرُکھ آسان۔ اے اللہ، یِم بے اولاد چھِ، تِمن کر اولادِ صالح عطا۔ تہِ کر عطا۔ یا اللہ، سٲنۍ دعا کر قبول۔ یا اللہ، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ یہِ اَسہِ منٛگُن روٗدُے یاد، تہِ تہِ کر عطا۔ یہِ نہٕ یاد روٗدُے منٛگُن، تہِ تہِ کر عطا۔ ونن وٲلِس تہِ کر ہدایت عطا، بوزن والٮ۪ن تہِ کر ہدایت عطا۔ یا اللہ، أسۍ چھِ ارادٕ کران نیک صالح بننُک، چانہِ مدتہٕ ورٲے ہٮ۪کو نہٕ بٔنِتھ کینٛہہ۔ یا اللہ، مدد کر عطا، نصرت کر عطا، سانٮ۪ن ارادن کر قوت عطا، تمام سہو خطا کر معاف، وننس بوزنس منٛز یُس غلطی گٔے سُہ کر معاف، سٲنۍ دعا کر قبول، بپاسِ رسول مقبول صلی اللہ علیہ وسلم۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله. پرُن چھُنَے خدا قرآن بایات، حدیثن سۭتۍ گژھِ نَے زانٛہہ بایات۔ پرُن یژھِ نَے خدا قرآن بایات۔ سنکھ یود پننٮ۪ن مسلن چھُ بہتر۔ سنکھ یود پننٮ۪ن مسلن چھُ بہتر۔ لُکن ہُنٛد کیٛازِ چھُکھ گنٛزران بایات؟ پرُن یژھِ نے خدا قرآن بایات۔ نیازن سۭتۍ کس ضد آسہِ ژےٚ وَنُن؟ نیازن سۭتۍ کس ضد آسہِ ژےٚ وَنُن؟ غریٖبن کُن چھُکھ واتان بایات۔ پرُن یژھِ نے خدا قرآن بایات۔ کٕنِتھ کھیوٚن چھُے ژےٚ باسان گوٚو مےٚ بٔرژر۔ کٕنِتھ کھیوٚن چھُے ژےٚ باسان گوٚو مےٚ بٔرژر۔ وٕچھان چھُے ژےٚ، باسان گوٚو مےٚ بٔرژٕ۔ پرکھ نا سورہ رحمان بایا، پرُن یژھِ نے خدا قرآن بایا۔ لُکن ہُنٛد حق ژےٚ مورُتھ پوٗرٕ ہفتس۔ لُکن ہُنٛد حق ژےٚ مورُتھ پوٗرٕ ہفتس۔ کھسان برٛٮ۪سوارِ چھُکھ استان بایا، پرُن یژھِ نے خدا قرآن بایا۔ کھسان برٛٮ۪سوارِ چھُکھ استان بایا، پرُن یژھِ نے خدا قرآن بایا۔